السلام علیکم ناظرین آز ونو اس وارتکار وور ماجہ ہند دلیل ہند شیم قسط پونسمس قسطس من واچائے اس یل سو شہزاد تمس خاندارن ہندس کمرس من آو تو گوڈنچ کات کس ونے تم تمس گوڈنچ کات ونس دپنس ثون تو مے ٹھک اللہ تعالیٰ ہن یہ خوبصورت بنم ٹھے کہین تہ پرگی خدائن تھم ٹھیک چھت نا دنیا گاش وچمت ٹھیک چھ مکان من کمر من نبر درم یہ اوسس دپنس امہ سوال جواب بوزت کیا کرک ثہ فائدہ چھ یہ ووتس دپنس بہ وت ٹھک مین شریک حیات ٹھک مان نکھان من مے حق چی حق پن ہر کان راز پن ہر کان کت مے ون مے فرض بنان کہ پن اس تم راز آس پن کان تت آس پنس بچس ست ون پن بچس ون یہ گناہ کی ثان مے یہ اوسس دپنس امہ سوال جواب ہی ٹھے دت صرف میون باب صب میون مول دپنس کت پہ سہ ونم تمس بہ ونس کہین ونس بہ مگر بہ بہ تمس ونس کی بہ سی ون دس نا ون تمس یہ اوسس دپنس نہ تمس ہیک بہ ون کہین کی مے یہ شرم بہ ہیک تمس برو کن یہ کت ون کی البت ثک مے ون ٹھک مے خاندارن ثک مے ون ام دس نا دس ون ث تمس تمس ون ث یت دپس یہ کور چنی یہ کور چنی یہ امس دپان دپان ہے ثکس کتا چھ مے ون بہ ون تمس یہ کور چھ ہے پنی بہ کت ہیک تمس ون دپان چھ ونس ام مونس نی دس نہ تمس ہیک بہ ون یہ کس کتا ون ث یہ ون ث بیکل کت ون سا مینس مالس یہ ہے ھے پن کور تیل کم سن چھ تم سن دس نہ بس نا ام سور کی ون امس کن تہ طریق یہ کور چن ام سوال جواب نیری ٹھے تم سی نش سی ونی ٹھے بہ مے کیا دنیا یہ دنیا گاش وچمت یہ دنیا وچمت مگر یہ گو حیران دپان سخ حیران گو یہ سوچان یہ دپان امس لگ کی دہ سوچنس تو آخر کار یہ پنس امس گو پنس ہیر بابس نش یہ دپان اگر بہ امس ون یہ کور چنی خبر امس ما لگم دلس امس ما لگہ دلس ون وس بہ امس بدل ژاولہ ون ون بہ امس بدل پہ دپان یہ ووت امس دپنس باب صب بہ ون ہے کت اخ دس کیا دپنس مے ون تو پنہ ہش ماج ہند ناؤ مے کیا ہش ماج ناؤ چان خاندارن کیا اس ناؤ امس بڑس تل نیرت امس ہنزس تل نیرت دپنس مینس قسمتس من اس اللہ تعالیٰ ہن نکاح تھومت کی مے نسا چھ نکاح کورمت کی مے چھ زنان کرمز کی دپان ام یل ونس یہ ام ام رٹ کت دپنس ون سا تیل کس چیز چن کور یل نہ ٹھے نکاح چھت کورمت ٹھت نہ خاندر کورمت یہ کور کت آئی یہ کس چن دپان ہو گو ترین تو تروہن من سہ دپان ہائے افسوس مے کور فیل پنہ اس من ثل مے نیرت ام دہ بہرحال ون چھ پرواہ کی یہ یہ مے نیچو یہ گو اولاد امس ہیک پن راز ون ام دس دپنس بہ ون مگر وعدہ کر مے ست یہ ون زن ث مطلب نبر ون زن ث یہ کنس نبر ون زن کنس دپنس کیا دپنس بوز سا دپنس بہس زال تراون بہ سا اکہ دہ زال تراون زالس من کھڑ مے یہ بچی یہ اس واریاہ لکٹ بچی یہ اس واریاہ موسوم بچی اس یہ دہن بہن رتن ہن کور مے ہسا کھڑ یہ ام سات مے یہ گھرہ ان ام سات مے یہ بٹھس کھڑ یہ ہسا زندہ یت کن مے ژ کھوڑک یتھے کن چھ مے یہ تہ کھڑمز ام سات مے امس نبز وبز وچھ یہ ہسا وچھ مے زندہ مے ان یہ گھرہ یل مے یہ گھرہ ان یہ لج مے رچھن ام سات مے یہ رچھن لج یہ گئی مے تیز ٹٹھ بہ ہسا کھوچس مے دوپ اگر بہ امس دنیا گاش ہاو یہ دنیا ہاوس یہ گژھہ دنیاہس من پتہ مصروف یہ وس ات دنیاہس من امس لگہ ام دنیا سارے پائے خبر یہ ما گژھہ مے نش جدا یہ ما ژھارِ پگہ پنس مٲلس ماج یا کیٚنٛہہ چیز ما ژھارِ تیُتھ کانٛہہ ییٚمہِ سۭتۍ یہِ مےٚ نِش جُدا گژھِ اس لیے دیُت نہٕ مےٚ أمِس دُنیہُک گاش وٕچھنہٕ کیٚنٛہہ مگر پرورِش کٔرمَس ساروی کھۄتہٕ اصل رٔچھ مےٚ یہِ ساروی کھۄتہٕ اصل أمۍ ییٚلہِ یہِ بوٗز تہٕ یہِ گوٚو أمِس پنٛنہِ خانٛدارِ نِش أمۍ دوٚپ أمِس دوٚپنس دوٚپنس ژےٚ کِتھ کٲٹھۍ ووٚنُتھ مےٚ ژٕ وَن سا أمِس مٲلِس یہِ چھے ژےٚ پنٕنۍ کوٗر دراصل چھے ژےٚ تیٚلہِ پاے ٲسمٕژ مگر ییٚلہِ ژےٚ پاے ٲسٕے ییٖژ لۄکٕٹ ٲسِتھ کیٛاہ کِتھ کٔنۍ چھے ژےٚ پاے مطلب اگر نہٕ ژےٚ خان أمۍ پنٕنۍ مٲلۍ چھُے ووٚنمُتُے زانٛہہ مگر ژےٚ کِتھ کٔنۍ چھے پاے یہِ اوسُس دوٚپنس بوز دوٚپنس بہٕ چھس شہرِ مےٚ چھِ سٲرٕے پاے بہٕ چھس شہرِ شام کِس بادشاہ سٕنٛز کوٗر
بشس شہر شام کس بادشاہ سنز کور یہ چھن امس مینس مالس پائی کی امس ہنزس پائی کی یم برشمز چھس یہ چھن امس پائی کی دبنس چکت کن چھ پائی دبنس بشس ڈیلی خواب اخ وشن ین پیٹ بم چھس رچمز یت تن پیٹ چھس خواب اخ وشن خوابس من چھ سوری منظر یون بونٹ کن بس چھس شہر شام کس بادشاہ سنز کور مگر یہ چھن مے پائی کی تت کس مطلب تت بادشاہ دربارس من تمس بادشاہ کس سہ مطلب مان وی حادثے گو کہ بہ ثنس تمو دریاوس بہ ثنس تمو گھر من نبر کڑت یہ نسا چھن مے پائی کہین دپنس وی کر ثم ون چھ ث مے شریک حیات مطلب ث چھ مے خاندار ث حق بنان ث حق بنان ث گس سہ شہر شامس من تت کر سا ث مولوم تت وچھ سا ث اگر ث خبر کت پی میان خاطر کرن کیا ث حق نق وال اگر ث سمجھک کہ یہ مے حق ثاڑن سا تت سہ بادشاہ تت کر سا مولوم کہ بہ کیا چھس تمو دریاوس من ثن من کمس ونان یہ ونان پنس امس خاندارس دپان چھس مگر امس مینس مالس تہ گژھہ پائی لگن کی امس نا ہنزس یم یہ رچمز امس تہ نسا گژھہ پائی لگن کی اگر امس پائی لگہ یہ ام سند اصلی مول موج ژھاڑن یہ درو اصلی مول موج ژھاڑنہ خبر ام سندس دلس ما لگہ ٹھیس امس ما پھٹہ دل پتہ چھ اللہ تعالیٰ نش جواب دین اس لیے گژھ ث میانہ خاطر گژھ ث شہر شام تت کر سا ث یہ قسم مولوم وون امس کیا اشکر دپان بہرحال ام کور امس وعدہ دپنس ٹھیک چھ توتان بہم نہ بہ کی یوتان نہ بہ شہر شامس من گھس تت مولوم کر ٹے ست کیا چھ آمت ناانصافی کر ٹے کیا مطلب تمو تمہ سات کل ثن مز دپان ام کر کم تو کی دہ گئی رت گیا زر رت گیا ثور رت گیا یہ بڑ مزہ سان ات پن بزنس کران ام وون اک دہ امس ہنزس دپنس بہ حض کر کم امس ہیر بابس پنس دپنس بہ حض گھس ون بیس ملکس من بیس ملکس من گھس بہ گاڑہ ہیت پانے بہت آلریڈی سوزن بین ملکن من بہ گھس ون پان بہ کر تت کن تاجرن ست تتک تجارت پیش تم ست کر پان کات تو اس بڑ تم ست پن یہ کاربار پنس کاربارس من گھس ہریر کیا بہ کر ونکس سوزن بیس سند ذریعہ مال نبر بدل ملکن من گاڑہ مگر بہ سا گھس پان تم تاجرن ست کات کرنے دپان یمو کور یہ مشور تو ام دس اجازت دپنس نیر خدایس تو نبیس حوال دپان وہ تو دراو یہ دپان یل ہسا یہ دراو ات شہر شام شامس کن روانہ ہتن امس پن خاندارنہ رخصت دپنس بہ نیرے تو دتس ام اجازت تو دراو یہ مگر ام چھ امس وونمت دپنس مے ہسا چھ نشان اخ اس مے خوابس من یم سات بہ تھن چھس پیمز یم سات بہ تھن چھس پیمز مے ہسا چھ تمہ سات مل نشان اخ تھومت تمہ اس امس نشان اخ تھومت سہ ہسا چھ مے کنس من دپان سہ اس امس دچھنس کنس اندر تھومت مل نشان تہ چھن پائی یہ سہ نشان کیاز چھ مے یہ اس امس وونمت دپنس یل بہ تھن چھس پیمز یہ ہسا چھس بہ خوابس من یہ منظر وچھن مے نسا چھنہ نتہ پائی کی البتہ تمہ سات چھ مے مل تھومت نشان اخ یتھ دچھنس کنس اندر اس نہ بوزن یہ کنسی یہ نشان ہسا چھ مے یتن یہ سم امس خاندارس پنس ہومت دپان درو یہ بہرحال کھوت یہ سمندرس من جہازس تو درو یہ شہر شامس کن روان دپان پکان چھ یل سمندر تہ گو کراس تو ووت یہ شہر شام دپان یل یہ شہر شامس من ووت یہ چھ ون پکان ات پیٹھ پیدل ات پیٹھ یمن وقت ات وقتس من چھنہ گاڑی آسمز کی اخ وقتس من چھ اسمت گڑ یا پیدل مارچ اس پیون کرن یا گڑ اس دپان یہ گو ات یل یہ سمندر کراس ام کور ات پیٹھ کھوت یہ گڑس کھوتا یا پیدل چھ پکان تو پکان چھ یہ شہر شامس کن دپان یہ ون یل یہ شہر شامس من ووت مگر یہ کرن ات ون چھ یہ شہر ژھاڑن ات شہر شام چھ اکس ملکس ناو ات یس شہرس من بادشاہ یہ کرن یہ ون ات شہرس ژھاڑن دپان کور مولوم دپان واریاہ رت لگ امس اوتنس تام پکنس آخر کار ووت یہ ات ملکس من ات شہرس من یت یہ بادشاہ حکومت چھ کران دپان یل یہ اور ووت تو یہ دپان ون کت کٹ وات بہ بادشاہ نش مگر ات کن ڈریکٹ تہ ہیک نہ بہ بادشاہ نش واتت کی اگر بہ سیودے گوس سہ چھ سوالے مے کیا گھس تیل مولوم تو ون کرہا بہ کم یت بناوہا بہ کان دوستی اخ کان دوستانہ اخ ت
تِتھِس گَرَس سۭتۍ لاگہٕ ہا بہٕ ییٚتٮ۪ن مےٚ ڈیرٕ بَنہِ ہا ییٚتٮ۪ن مےٚ ٹھِکان بَنہِ ہا تَمہِ پَتہٕ آسہٕ ہا بہٕ کَرٕ بہٕ یہِ مولوٗم دَپان یہِ چھُ پَکان پَکان تہٕ یہِ ووت أکِس اَتھ شہرَس نٮ۪برٕ کَنۍ اوس گَرا اَکھ لۄکٹُے گَرا بَنٲیِتھ دَپان یہِ گوٚو یِمنٕے أمۍ کوٚر یِمَن دَروازَس تھُک تھُک تہٕ اَتہِ درٛاو نفرا اَکھ بُزرٕگ اِنسانا اَکھ دوٚپنَس وَن سا جوانہ کیٛاہ دٔلیٖل أمۍ دوٚپُس مےٚ حظ گٔژھ ترٛیشہِ گِلاسہٕ اَکھ چَمہٕ ہا بہٕ دَپان أمۍ دوٚپُس پَرواے چھُنہٕ کینٛہہ وَلہٕ آز دَپان ییٚلہِ ہَسا یہِ اَتھ کَمرَس منٛز ژاو اَتھ مکانَس منٛز ژاو تہٕ یہِ بٕڑٕ وٕچھُن ڈُکھا دِتھ اَتھ أکِس جایہِ أمۍ تھٲومٕژ سُہ پنٛنہِ جایہِ تھوٚمُت سُہ بَنٲیِتھ سُہ تھاوو أسۍ یِتھ کٔنۍ آز أسۍ کُنہِ جایہِ چھِ بیٚہن پَتہٕ چھِ تھاوان سُہ مَٹرَس وَٹرَس ترٛٲیِتھ تَتٮ۪ن بیٚہن یِتھَے کٔنۍ گٔدۍ اَکھ تھٔمٕژ بَنٲیِتھ أتھۍ گَدِ پٮ۪ٹھ بِہِتھ کُنُے زُن نَفر اَتہِ نہٕ دوٚیِم نَفرا أمِس کٕہٕنۍ تہٕ مگر کَمرٕ وٕچھُن یُتھ اَصٕل سَجٲیِتھ اَتھ کَمرَس منٛز وٕچھنہٕ أمۍ پَرگی کٕہٕنۍ اَکُے کَمرٕ اَتٮ۪ن گٔدیا ؤدیا بَنٲیِتھ أتھۍ پٮ۪ٹھ بیٚہن یہِ بُزرٕگ باقٕے وٕچھنہٕ اَتہِ أمۍ کِہیٖنۍ اِنسان وٕچھُن نہٕ بیٚیہِ کِہیٖنۍ اَلبتہ سَجٲیِتھ وٕچھُن یُتھ کَمرٕ دَپان یُتھُے دَپان وَنَن وول وۄستاد یُتھُے یہِ اَندَر ژوٚو أمِس سا گوٚو دِل خۄش اَتہِ وٕچھُن مُشکِن اَدفَر نیران اَمہِ کَمرٕ منٛز دَپان أمۍ ییٚلہِ ترٛیشا ویشا چیٚیہِ یہِ ووت أمِس دوٚپنَس جوانہٕ ژےٚ کَتیُک چھُکھ تہٕ کوٚت چھُے گژھُن أمۍ دوٚپُس بہٕ حظ چھُس پھلٲنی مُلکُک اَکھ تٲجِر اَکھ تِجارت پیش اِنسان اَکھ بہٕ آسہٕ یَتھ مُلکَس منٛز تِجارت کَرنہِ اَسہِ مےٚ چھُ پَنُن کاربار چھُ مےٚ گاڈَن ہُنٛد أسۍ چھِ ہٲنٛز بہٕ چھُس گاڈٕ رَٹان تہٕ وۄنۍ آسہٕ بہٕ یور تِجارت کَرنہٕ خٲطرٕ تِمَے گاڈٕ کٕننہٕ خٲطرٕ أمۍ دوٚپُس ٹھیٖک چھُ اَصٕل گوٚو کٔرنَس تعٲریٖفٕے وۄنۍ دوٚپنَس ٹھیٖک چھُ تہٕ مگر دوٚپنَس ییٚتہِ کَتہِ چھُے ژےٚ ٹھِکانہٕ دوٚپنَس ٹھِکانہٕ نہ حظ چھُم کیٚنٛہہ کُنی بہٕ آسہٕ أزۍ یور بہٕ آسہٕ أزۍ یور تہٕ گۄڈنیُکُے دۄہ چھُم وۄنۍ چھُس سونٛچان کَتٮ۪ن بَنہِ میون ٹھِکان کَتٮ۪ن بیٚہم بہٕ چاہے پَتہٕ ژور رٮ۪تھ لَگہِ نہ مےٚ ہفتہٕ لَگہِ نہ زٕ ہفتہٕ لَگہِ نہ دَپان وَنَن وول وۄستاد یہِ بٕڑٕ ہسا ووٚتھ أمِس یہِ بُزرٕگ ووٚتھ أمِس دوٚپنَس ژےٚ چھُے نہٕ گژھُن کُنُے ضوٚرَتھ ژٕ بیٚہہ ییٚتی ییٖتِس ٹایمَس ژےٚ خۄش کَری تیٖتِس ٹایمَس ہیٚکٮ۪کھ ژٕ میٛٲنِس یَتھ گَرَس منٛز بِہِتھ ژےٚ چھے نہٕ کٕہٕنۍ تہِ پریشٲنی یہِ ووٚتھُس دوٚپنَس مےٚ کیٛاہ چھُ دیُن کَرُن اگر بہٕ چٲنِس گَرَس منٛز بیٚہمہٕ کھٮ۪مہٕ چٮ۪مہٕ ییٚتہِ بہٕ کھٮ۪مہٕ چٮ۪مہٕ بہٕ پَنُن سورُے مگر یُتھ مےٚ ڈیرٕ کِراے کھَسہِ ڈیرٕ خرچہٕ کھَسہِ سُہ کوٗتاہ چھُ مےٚ دیُن یہِ ووٚتھُس دوٚپنَس ژےٚ چھُے نہٕ دیُن کِہیٖنۍ ییٚلہِ ژٕ وارٕ کارٕ ییٚتٮ۪ن نیرَکھ یہِ ژےٚ خۄش کَری پَتہٕ تہِ دِزٮ۪م یہِ ژےٚ خۄش کَری تہِ دِزٮ۪م أمۍ دوٚپُس چلو ٹھیٖک چھُ دَپان چھُ یہِ کینٛہہ ٹایمَس اَتٮ۪ن بِہِتھ یہِ چھُ بیٚہن اَتہِ دۄہَس چھُ نیران اوٗرۍ کاربار کَرنہِ کیٛاہ چھُ یِم پَنُن راز کَڑان دَپان اَتہِ چھُنہٕ أمِس یہِ حِسابا یِوان أمِس بادشاہ سُنٛد اَژنَس أمِس بادشاہَس نزدیٖک گژھنَس کینٛہہ دَپان ٲخٕر کار أمۍ ووٚن اَکہِ دۄہ أمِس بٕڑَس أمۍ ووٚن أمِس بٕڑَس کیٛاہ ووٚننَس دوٚپنَس حٲج صٲب ژٕ وَن تہٕ مےٚ اَکھ چھِ یا بابہٕ صٲب ووٚننَسا حٲج صٲب ووٚننَسا دوٚپنَس ژٕ وَن تہٕ مےٚ بہٕ یُس ییٚتہِ بادشاہ چھُ یُس ییٚتہِ بادشاہ چھُ مےٚ چھُ شوق تٔمِس بادشاہَس سۭتۍ مُلاقات کَرُن تٔمِس بادشاہَس نِش گژھُن دَپان أمۍ ییٚلہِ یہِ أمِس بٕڑَس یہِ کَتھ ؤنۍ دَپان بٕڑَن دیُتُس واپَس جواب میٛانیو دوستو یہِ اوس اَمہِ دٔلیٖلہِ ہُنٛد شیٚیِم قٕسطہٕ سٔتِم قٕسطہٕ ہٮ۪تھ تہِ گژھو جلدی حٲضِر توٚتام کٔرِو اِنتِظار ٲسِن اِجازت خُدا حافِظ